محمد۔ آمین۔ مجلس کرُن مجلس نورانی۔ آمین۔ مجلس کرُن مجلس رحمانی۔ آمین۔ یِم یور مرثی بوزنہِ آے، زن مرد صغیر و کبیر، سارنٕے ہٕنٛدۍ نام بہ نام حاجات کر روا۔ آمین۔ سون امام کرُن صحنِ اہلِ ظہور۔ آمین۔ تسٕنٛدۍ دیٖدار کرٕنۍ سانہِ گناہگار چشمہٕ پُرنوٗر۔ آمین۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ محمد۔ یا اللہ، ژےٚ تھووُتھ اَتھ کُلہِ قۄدرت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ قۄدرتس۔ ژےٚ تھووُتھ اَتھ کُلہِ قۄدرت۔ شجرٕ نبوت نوٚو بوت۔ اللهم صل على محمد وآل محمد۔ گایہِ نِحال سٲر سند، یا ربا، یا ربا۔ اللهم صل على محمد وآل محمد۔ گایہِ نِحال سٲر سند، یا ربا، یا ربا۔ اللهم صل على محمد وآل۔ یعنی یہِ تہِ کینٛژھا یتھ دُنیاہس منٛز چھِ، یہِ چھِ ببرکتہِ، بطفیلِ، بشوقِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ گۄڈٕنیُک شجر چھُ شجرے نبوت، یعنی اے پروردگار، چون باغ پھوٚل، چٲنۍ باغن دِژ زیٖنت کر ییٚلہِ بدُنیا اوٚنتھن جناب محمد رسول اللہ۔ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ یعنی امہِ برونٛہہ تہِ اوس پھۄلان۔ پروردگارن تھٲے یتھ دُنیاہس رنگ رنگ وٲنس پوش، رنگ رنگ وٲنس پوش۔ مطلب، مصنف سُنٛد مطلب چھُ، 1,24,000 اکہِ کم پیغمبر سوٗزۍ جناب پروردگارن یتھ دُنیاہس پٮ۪ٹھ، مگر ییٚلہِ اکھ اکھ سوزان اوس، بیٚکہِ سٕنٛز ٲس پٮ۪وان ضروٗرت۔ ییٖتِس کالس تعداد ووت 1,24,000 اکہِ کم پیغمبر۔ دپان، پروردگار اوس نہٕ مطمئن گژھان کِہیٖنۍ۔ البتہ ییٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس پٮ۪ٹھ خلق کوٚرُن تہٕ مطمئن گوٚو، دوٚپُن، یا وۄنۍ چھُس بہٕ مطمئن یتھ دُنیاہس پٮ۪ٹھ، وۄنۍ کوٚر مےٚ دُنیا قٲیِم۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تٔمۍ کیٛاہ برکت برگ سبز گٔے۔ ستھ آسمانٕے۔ ستھ آسمان۔ صلوات۔ اللهم صل علی محمد و آل محمد۔ تس سٕنٛدِس سندس سۭتۍ مالے چھا کٲنٛسہِ اللهم صل على محمد وآل محمد۔ ہوا چھِ دۄیہِ قٕسمہِ آسان، اکھ چھُ لطفُک ہوا، بیٛاکھ گوٚو غضبُک ہوا۔ دَپان ییٚلہِ یہِ لطفُک ہوا چھُ یِوان، یَتھ پوشَس خزان چھُ آسان، ییٚلہِ یہِ لطفُک ہوا چھُ یِوان، اَتھ پوشَس چھُ بہار یِوان، اَتھ چھُ نسیٖمُک ہوا یِوان۔ تہٕ بیٛاکھ ہوا گوٚو غضبُک ہوا۔ دَپان یَتھ کُلِس خزان چھُ آسان، ییٚلہِ یہِ غضبُک ہوا چھُ یِوان، یہِ چھُ موٗلہٕ پرٛاٹان اَتھ پوشَس۔ دَپان ییٚلہِ اکھ پوش پھۄلان چھِ، اَتہِ چھِ یِوان کینٛہہ برگ اَتھِ۔ دَپان ییٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یَتھ دُنیاہَس پٮ۪ٹھ خلق کوٚر پروردگارن، دَپان رسول اللہ صلی اللہ علیہ وآلہ وسلم تہِ پھوٚل یِتھَے کٔنۍ، یِتھ کٔنۍ اکھ پوش چھِ یِوان۔ ییٚلہِ اکھ پوش چھِ پھۄلان، اَتہِ چھِ یِوان برگ اَتھِ کینٛہہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم تہِ پھوٚل، اَتہِ تہِ آیہِ کینٛہہ برگ اَتھِ۔ تَمہِ کُلیُک برگ کُس چھُ گۄڈٕنیُک؟ چھُ تَمہِ کُلیُک برگ حیدرے قرار، چھُ تَمہِ کُلیُک برگ حیدرے اللهم صل على محمد وآل محمد۔ یَلہٕ ترٛٲیِتھ شاہ نامدارٕے۔ شاہ نامدار۔ اللهم صل على محمد۔ چھُ کران غنچے دل وا۔ محمد مصطفیٰ، محمد مصطفیٰ۔ صلوات پرنے، صلوات۔ کیٛاہ چھُ گژھان صلوات پرنہٕ سۭتۍ؟ سپنان نارس گلزارو ہو ہو۔ سپنان نارس گلزار۔ دپان خدایا، خدایا، زٔمیٖنن تہٕ آسمانن، بیٚیہِ منٛز جنتن زٔمیٖنن تہٕ۔ دپان خدایا، خدایا، زٔمیٖنن تہٕ آسمانن، بیٚیہِ منٛز جنتن زٔمیٖنن تہٕ۔ حضرت گِلہٕ ماجن۔